जिस इलाके में हम इस वक्त मौजूद हैं, इसी घर से उस बेटी का बाज़ाब्ता तौर पर बारात उस बेटी की निकली, लेकिन ये बारात जनाजे में क्यों तब्दील होगी, ये सवाल आज हम पूछना चाहते हैं। की दहलीज पे इल्जाम लग रहा है कि उनके साथ ज्यादा हमारे साथ मौजूद हैं। मैं वन तो जनाब गडनती वन तो नाव तो क्या ताल्लुकात छियत कर ये हमसाय वुच न पान वन झगड़ न कह चीज न। बिस्मिल्लाहिर्रहमानिर्रहीम, अस्सलाम वालेकुम। आप देख रहे हैं कश्मीर क्राउन और नाज़रीन मोहतरम, आपको बता दें कि सिर्फ कुछ दिन पहले जनूबी कश्मीर के अनंतनाग में एक वाक़या पेश आ गया कि एक बेटी पुरअसरार तौर पर उसकी मौत वाक़ा हो गई। सवालात पूरे कश्मीर ने खड़ा कर दिया कि आखिरकार इस बेटी के साथ क्या जुल्म हुआ है, क्या घरेलू तशद्दुद हुआ है। बहुत सारे सवालात हैं। बहरहाल हमने ये अपना फ़र्ज़ जाना और हमने ये मुनासिब जाना कि अच्छी सहाफ़त करने के लिए हम ग्राउंड ज़ीरो पे रिपोर्ट करें। आखिरकार उस फैमिली से भी पूछा जाए, उनको भी जवाबदेह बनाया जाए जिस घर में, जिस ससुराल में इस बेटी की मौत वाक़ा हो गई। हम इस प्रोग्राम में कोई भी राय कायम नहीं करना चाहते हैं, ना हम किसी को ये राय कायम करने की इजाज़त देते हैं कि आप कमेंट्स में किसी के ख़िलाफ़ कुछ लिखें। बहरहाल मैंने ये मुनासिब जाना कि सब शाहिदीन से बात करके, आई विटनेसेस से बात करके, फैमिली से बात करके हम किसी नतीजे पे पहुंच जाए कि आखिरकार मसला क्या हुआ है। ये अक्टूबर की बात है 2020 में कौसर जान नामी एक बेटी जिसका ताल्लुक इसी घर के साथ है, और ये शिलीपोरा अनंतनाग है जिस जगह पर हम इस वक्त मौजूद हैं, जिस इलाके में हम इस वक्त मौजूद हैं, इसी घर से उस बेटी का बाज़ाब्ता तौर पर बारात उस बेटी की निकली, लेकिन ये बारात जनाजे में क्यों तब्दील होगी, ये सवाल आज हम पूछना चाहते हैं। अब मैं हर एक बेटी के हवाले से ये राय कायम कर दूं कि किसी भी घर में घरेलू तशद्दुद नहीं होता है कश्मीर में। आज कश्मीर आपको झंझोड़ने की ज़रूरत है। अपनी सोच को हम बड़े बड़े दावे करते हैं, मसाजिद में जाके, इमाम बाड़ू में जाके, गुरुद्वारों में जाके, मंदिरों में जाके हम बड़े बड़े दावे करते हैं कि हम इंसानियत की अलम को बुलंद करते हैं, लेकिन सवाल बहुत सारे हैं। हर एक घर में कोई ना कोई बेटी, कोई ना कोई बहू, कोई ना कोई बहन, कोई ना कोई माँ सिसकियां लेती है। कोशिश करते हैं आज जानने की कि आखिरकार इस कौसर जान के साथ क्या हुआ। कौसर जान के साथ क्या हुआ, ये 18 जनवरी की बात है। 18 जनवरी इस कौसर की जो शादी है वो शादी जो हुई थी हरनाग के इलाके में हुई थी। हरनाग, अगर मेरी रिपोर्ट्स ठीक है शायद, जी हरनाग का इलाका है। बहरम साहब उस गांव का नाम है। मैं अपने कैमरामैन को बता दूं कि वो मेरा फॉलो करें। हम बात करने की कोशिश करेंगे इस फैमिली के साथ बिना कोई राय कायम किए, क्योंकि मैं ये भी नहीं कह सकता हूं कि पुलिस की इन्वेस्टिगेशन के बगैर ये कत्ल है, ना मैं ये कह सकता हूं कि इसकी जो मौत है वो अज खुद या कार्डियक अरेस्ट की वजह से वाक़या होगी। सबसे पहले हमने ये मुनासिब जाना कि शिलीपोरा के इसी घर में आप देख रहे हैं इस वक्त कि हर चेहरा उदास है, हर आंख नम है। यकीनन जब भी किसी इंसान की मौत वाक़या होती है, खासकर पुरअसरार तौर से, तो हर एक लवाहिकीन या रिश्तेदारों का ये एक सबसे बड़ा मुतालबा होता है कि कम से कम वो इस हवाले से तहकीकात का इंतज़ार करें, वो इस हवाले से ये जान लें कि आखिरकार उनकी बेटी की मौत कैसे वाक़या हो गई। सबसे पहले वालिद मोहतरम कौसर जान के हमारे साथ मौजूद हैं, इनसे हम बात करने की कोशिश करेंगे। तो वन तो ऐसे चूंकि मे जून मुनासिब योर उन तो कत कर वनस तो वन तो ऐसे कौसर जान लड़की बिल्कुल खानदर कार गो अमिस, क्या मामलात बासो तुह ये तुह खानदर कोर अमिस असल पे गो खानदर, तो तुह कह शिकायत तिमन से जनाब खानदर गो असल पे, खानदर कोर असल पे, कह शिकायत यह मातामालो यमो तुह हर कह वोनमु यह मातामालो शान शौकी पे वाज यमन क्या शान शौकी पे तिथ कन वज तुम वो वीडियो वुच पता क्या क्या है वनस चूंकि वनस कत कर अत मुतलिक कि यह कर्क ज्यादती अमिस बाकी मामलात इल्जाम लगावान, तो तुह तिमन सह गिल कह शिक बहुत वन तम दह बे दह गो 17 बस 5 बजे अमिस कोड़ बजस कर फोन, मिस कौसर जान षा ठीक अमे वोन बस ठीक,
ژٕ کیٛاہ چھَکھ کران دوٚپُن بہٕ حظ چھَس چٮ۪وان چاے دوٚپُن اورٕ چھا ابوٗ جی سٲری ٹھیٖک مٔمی چھا ٹھیٖک تُہۍ چھِوا ٹھیٖک مےٚ ثواب أسۍ چھِ اہن حظ سر سر مےٚ دوٚپ وۄنۍ کَرٕ بہٕ کاجَن ژےٚ فون کینٛہہ پرواے چھُنہٕ بہٕ کَرے ژےٚ کاجَن لَگہِ یا فون کَرٕ بہٕ کاجَن چھُس بہٕ گَرٕ واتان 8 بجے مےٚ کوٚر فون أمِس فون آو سُچ آف فون گوٚو سُچ آف سر اوا سر فون گوٚو سُچ آف مےٚ ووٚن أمِس بَچہٕ مےٚ کیٛاہ حظ گوٚو دوٚپُن یہِ گوٚو سُچ آف أمِس ما آسہِ بَچَس وَچَس کینٛہہ یہِ دی دۄد وۄد یہِ چھِ اَسہِ شۄنٛگمٕژ جِناب صُبحَس تام بہٕ چھُس دُکاندٲری تھوڑا کَران بہٕ گوس یا چھِ دُنہٕ دۄہ نَتہٕ چھِ 10 بجیمژٕ مےٚ آو بَچہِ نادَس بَچہِ چھِ مےٚ دَپان مےٚ چھِ بیٛاکھ نۄش حظ دَپان چھِ نیران کوٚر فون دوٚپُن اوبجِیا کوثر جانَس چھُ دود ییٚلہِ أمۍ ووٚن کوثر جانَس چھُ دود بہٕ کیٛاہ کَرٕ مےٚ ژھُن جِناب سورُے ییٚتنٕے ترٛٲوِتھ بُلاڈِ اوس اِسلام آباد ہسپتال ییٚلہِ بہٕ ووتُس مےٚ وٕچھ بَچی پَنٕنۍ گٔنڈِتھ باضٲبطہٕ تٔمِس کَپنہٕ گٔنڈِتھ جِناب بہٕ کیٛاہ کَرٕ ہا بَس مےٚ چھِ یِژٕے پَتہٕ باقٕے چھُم نہٕ پَتہٕ کَرٕنۍ پَتہٕ چھُم نہٕ پَے پَتہٕ دۄہَل اوسا کِنہٕ روتُن اوس باقٕے چھَم نہٕ جِناب پَتہ کینٛہہ بہٕ کیٛاہ اوسُس بیٚیہِ کیٛاہ تۄہہِ چھُو نہٕ اَتھ واقعس مُتعلِق تِتھ کٔنۍ پاے بَس یِہَن چھِ مےٚ پَتہ بَس یُتُے مےٚ گوٚو یِہوٚے شَک یِمو حظ مٲر مےٚ کوٗر یِم کیٛاہ واتان یِمَے چھِنہ ماسہٕ چھِ تُہۍ ؤنۍتو مےٚ تھوڑا وَدنہٕ روٚستُے ؤنۍتو مےٚ تُہۍ چھُو تٔمِس فرٛٮ۪نٛڈ تُہۍ کَتہِ چھُو باسان تُہۍ ییٖتو تھوڑا برونٛٹھ کُن ییٖتو تُہۍ ؤنِو مےٚ تۄہہِ کیٛاہ مُتعلِق اَتھ مُتعلِق تُہۍ چھُو فرٛٮ۪نٛڈ أمِس تۄہہِ کیٛاہ چھُ ناو مےٚ حظ ناو سُویٖٹی کَتہِ چھُو باسان تُہۍ أسۍ چھِ بَسان کٲج گوٚنٛڈ تُہۍ کِتھ کٔنۍ زٲنِوُن یہِ کوثر جانَس سۭتۍ ٲس مےٚ فرٛٮ۪نٛڈشِپ 15 ؤری ہٮ۪تھ کِتھ کٔنۍ فرٛٮ۪نٛڈشِپ کِتھ کٔنۍ ٲس گٔمٕژ کٕلاس میٹ پانہٕ ؤنۍ أسۍ ٲسۍ پَران اِکٹھے تۄہہِ سۭتۍ ٲسا یہِ شِیر کران کینٛہہ بِلکُل پٔرسٕنَل کَتھ ٲسۍ مےٚ سۭتۍ شِیر کَران شِیر کوٚرمُت یِمو مطلب سٹاٹِنٛگ پٮ۪ٹھ ووٚن مےٚ دوٚپُن یۄس اَسہِ بیٛاکھ بھابی چھِ تِم ٲسۍ تھوڑا تھدِ پایہِ دوٚپُن مےٚ چھُ خانٛدار دِوان ہمیشہِ پامہٕ ہے اَدٕ أنۍ أمۍ سٕنٛز زَنانہِ مطلب مےٚ ہسا دِژ أمِس دِ زَنانہِ پونٛسہٕ ژےٚ شِکَس لٔدۍ نہٕ درٛاوٕے نہٕ کِہیٖنۍ أمۍ أنۍ گٲڑۍ ژےٚ شِکَس لٔدۍ نہٕ درٛاوٕے نہٕ کِہیٖنۍ أمۍ سٕنٛز ہَش ہسا چھِ وَنان ییٖژاہَن کہِ مطلب دوٚپُن سانہِ نۄشہِ نہ ٲس کٕہٕنۍ تہِ سختی سر تُہۍ ؤنۍتو مےٚ اَکھ کَتھ اگر نہٕ سانہِ کورِ ٲس تَتھ سختی کینٛہہ سۄ کیٛازِ گژھِ بٲیِس فون کَرنہٕ خٲطرٕ مجبوٗر بایی مےٚ اَن دوا سۄ کیٛازِ گژھِ أکِس ییٚسہِ وَننہٕ خٲطرٕ مےٚ نیٖتو ہسپتال 9 رٮ۪تَن 7 رٮ۪تَن چھَنہٕ أمِس خانٛدارَس ییٖژاہَن پَیی أمِسے ییٚلہِ پرٛٮ۪گنَنسی دوران أمِس چھَنہٕ خانٛدارَس ییٖژاہَن پَیی أمِس ہاسپِٹَل نِوان اوس أمِس کُس اوس نِوان تٔمِس ٲسۍ نہٕ یِم فرٲیِض کِہیٖنۍ تٔمِس ٲس نہٕ یِم فرض ٲسِس نہٕ ٹوٹَل کِہیٖنۍ 7 رٮ۪تَن چھِ سۄ بٲے تہٕ مےٚ نِمِس ہسپتال 7 رٮ۪تَن چھِ اَسہِ بارنیو نِموٗدا أمِس چھَنہٕ گَرِکٮ۪ن ٹوٹَل أمِس چھَنہٕ خانٛدارَس ٹوٹَل ییٖژاہَن أمِس ہسپتال نِوان اوس أمِس کُس اوس نِوان تۄہہِ چھُوا باسان کہِ مطلب یُس یہِ أمۍ سُنٛد واقعہ پیش تُہۍ چھُوا اِلزام لگاوان کہِ یہِ کوٚر یِمو کِنہٕ یہِ مَیہِ پانے أنٛدٕرۍ گوٚژھ نہ سوال چھُ یہِ کہِ تۄہہِ چھُوا تُہُنٛد اِلزام چھا یہِ کہِ یہِ مَیہِ پانے أمۍ ہیوٚت أنٛدٕرۍ سُہ اَکہِ قٕسمُک اکھ دُکھ یا درد اوس تُہۍ بوٗزِو گۄڈٕ اِلزام کیٛاہ چھُ تُہُنٛد تُہۍ چھِوا وَنان یہِ مٲرٕکھ کِنہٕ یہِ مَیہِ پانے یہِ گوٚو یہِ ڈِپریشن گوٚژھ یا باقٕے چیٖز أمِس چھُ مطلب یہِ کوٚرُکھ مینٹلی ٹارچر تیٖژاہ زیادٕ مے بی أمِس منٛز آو واریاہ زیادٕ ڈِپریشن بہٕ ہٮ۪کو تۄہہِ تَمہِ چیٖزُک ثبوٗت تہِ تۄہہِ بُتھِ کَنۍ بیان کٔرِتھ یہِ حظ گوٚو ثبوٗت یہِ چھِ اَمہِ دۄہٕچ صبحٕچ یہِ اکھ سیکنڈ تُہۍ کٔرِو پانہٕ یہِ چیک یہِ چھِ کوثر جانُن نمبر تُہۍ کٔرِو ہیٚکِو پانہٕ تہِ ان کو بیماری ہے وہ بھی بہت بڑی ان کو میرا نہیں دکھ رہا ہے ان کو مجھ سے بہت زیادہ ضد ہے یہ ہسا چھُ مےٚ پانہٕ کوٚرمُت کوثر جانس سینڈ اکھ سیکنڈ یہ حظ چھِ اَمہِ دۄہ فرٛایڈے کٔرمٕژ أمۍ 5 بجے ترٛووُن دوٚپُن سایما گھر جا رہے اس کو دیدی نے بولا ابھی جاؤ کیٛازِ یہِ ٲس پرٛی پٕلانٕڈ سۄ یِمو سوٗز اکھ نۄش کالہٕ کالے گرٕ یہِ ٲس پرٛی پٕلانٕڈ سۄ یِمو سوٗز اکھ نۄش کالے گرٕ دوٚپُن مجھے سارے کام کرنے پڑتے ہیں آپ کی قسم میں خود بہت زیادہ بیمار ہوں مےٚ دوٚپُس یہ سب تو ہونا ہی تھا مےٚ دوٚپُس آلریڈی ژےٚ وَنیٛاوُے ما گژھ یہِ اوس نہٕ سۄ ٲس پرٛاران أمِس ٲس کوٗر دَپان ٲس یُس تاوان مےٚ پیوٚو سُہ گوٚژھ نہٕ میٛانہِ کورِ پیوٚن کینٛہہ ان کو بیماری ہے وہ بھی بہت ان کو میرا درد نہیں دکھ ان کو مجھ سے بہت زیادہ ضد ہے اگر أمۍ سٕنٛز ہش چھِ وَنان ییٖژاہَن کہِ أمِس اوس ییٚتہِ لاڈ پیار یہِ کیٛازِ گژھِ یہِ میسیج کرنہٕ خٲطرٕ اَسہِ مجبوٗر یہِ کیٛازِ گژھِ بٲیِس ییٖژاہَن وَننہٕ خٲطرٕ مجبوٗر مےٚ اَن سا دوا 7 رٮ۪تَن أمِس ییٚلہِ آپریشن آو أمۍ دۄہ کَریمو تۄہہِ سۭتۍ کَتھ أمۍ دۄہ شامنہٕ أمِس چھِ مےٚ میسیج کٔرمٕژ 10 بجے
میں میسیج مگر باسان اتفاقن کہ مے وچ میسیج تمہِ ساتہٕ کِہیٖنۍ مےٚ ییٚلہِ صُبحس وٕچھ میسیج مےٚ گوٚو واریاہ زیادٕ افسوس کہ مےٚ کیازِ کٔر نہٕ کال واپس میسیج آپریشن ییٚلہِ مےٚ سُہ ڈیلؤری گٔے تمہِ پتہٕ آو أمِس آپریشن یہِ وٲج اَسہِ یوٚت نا اَتھ کیٛاہ وَنان کاجگُنٛڈ ایمرجنسی اَسہِ کَرنٲو أمِس UAG أمِس درٛاے اَتہِ سٹون أمِس درٛاے سٹون أمِس چھُنہٕ خانٛدارن تِمن 7 رٮ۪تن بوٗج تُلمُت ٹوٹل کِہیٖنۍ أمِس چھُنہٕ خانٛدارن ٹوٹل أمِس بوٗجی تُلمُت یے چھُ تہٕ یہِ کَتہِ تۄہہِ سۭتۍ ٲسٕو کتھ کران حظ اہن حظ کران ٲس نہ حظ کیٛاہ ٲس وَنان صرف ٲس مےٚ وَنان یوٚتانۍ ییٚلہِ مےٚ نِش یی ہا دَپان اوس ایٖجا مےٚ چھِ تِم ژھانڈان اَکھ چیٖز تہِ تہٕ بیٛاکھ چیٖز تہِ اَسہِ حظ اوس تٔمِس سورُے کینٛہہ دیُتمُت یہِ اَسہِ طاقت اوس تہِ دیُت اَسہِ تٔمِس وۄنۍ نہ حظ ٲس اَسہِ اَتہِ پٮ۪ٹھ گُنجٲیِش کیٛازِ دِژا تِمو لۄکٹہِ جِگر اَسہِ ما چھُ پَتہٕ اَسہِ کٔرِتھ قتل تٔمِس بیٚیہِ حظ چھِ وَنان نشیٖز موج یِمو نَسا رٔٹ کِہیٖنۍ نہ حظ تِمو رٔٹ سورُے کینٛہہ اَسہِ بیٚیہِ چھِ وَنان تِم اَسہِ ہسا سوز واپس اَسہِ نہ حظ وٕچھ کانٛہہ چیٖز تِمو حظ روٚٹ سورُے کینٛہہ بیٚیہِ مٲرٕکھ مےٚ کوٗر نہ حظ مےٚ آو اَننو نمبرٕ پٮ۪ٹھ فون دوٚپُکھ ییٚمِس گوٚو کوثر جانس خبر کیٛاہ مےٚ دوٚپُکھ تُہۍ کٕم چھِو دوٚپُکھ أسۍ حظ چھِ آسِف مےٚ دوٚپُس کُس آسِف مےٚ اوس پیوٚمُت کَس تہِ دوٚپُن بہٕ حظ چھَس کوثر جانُن خانٛدار مےٚ دوٚپُس کوثر جان چھا ٹھیٖک دوٚپُن مےٚ چھَنہٕ پَتہ کینٛہہ أمِس کیٛاہ گوٚو مےٚ دوٚپُس کیٛاہ گوٚوُس دوٚپُن یہِ حظ پیٚیہِ پَتھر مےٚ دوٚپُس کَتٮ۪ن گۄڈٕ دوٚپُن کِچنَس منٛز گۄڈٕ دوٚپُن نیٚبرٕ کَنہٕ مےٚ دوٚپُس ژٕ وَن تہٕ مےٚ ژےٚ ما مٲرٕتھ سۄ تیٚلہِ دوٚپُن اَسہِ نہ حظ چھِ پَتہ تٔمِس کیٛاہ گوٚو مگر تِمو حظ مٲر سۄ اَسہِ گژھِ مِلُن صرف اِنصاف قٲتلَس بدل قٲتِل یِتھ کٔنۍ اَسہِ شراکھ موجَکھ تِتھ کٔنۍ گژھِ آسٕنۍ تِمن تہِ شراکھ تۄہہِ باسیوا زانٛہہ باسیوا تۄہہِ کہِ مطلب یِم ہٮ۪کن مٲرڈر أمِس کٔرِتھ یا کورِ ووٚننوا تۄہہِ زانٛہہ کہِ یِتھ کٔنۍ مطلب یوٗتاہ گِرِ کانٛہہ کہِ سُہ مارِ پتہٕ کورِ یا یِتھ کٔنۍ کَرٮ۪س رٮ۪تن مےٚ نِش تٔمِس چھِ یِم ماتامال یِم ٲسۍ گٔمٕتۍ جوٚم پَتہٕ ٲس تٔمِس ڈیلؤری گٔمٕژ پَتہٕ آیہِ سۄ مےٚ نِش مےٚ چھُکھ بیٛاکھ خانٛدر کوٚرمُت بہٕ چھَس قٲضۍ گُنٛڈ بَسان پَتہٕ آیہِ سۄ مےٚ نِش 6 رٮ۪تن منٛز یی ہن نہٕ تِم خبرِ تٔمِس البتہ تِم آیہِ اَکہِ لَٹہِ تِمو ووٚن تٔمِس گرٕ وۄنۍ لٲجِس تَتہِ لڑٲے پَتہٕ کوٚرُکھ مےٚ سۭتۍ فٲصلہٕ دوٚپُکھ اَسہِ گٔے وۄنۍ معٲفی أسۍ سَمجاوہون بوے پَنُن تہِ مٔمی پَنٕنۍ تہِ یی کیٛاہ چھُو باسان مطلب لٔڑکَس چوٗنٛکہِ اکھ بیان آو کہِ لٔڑکَس ہسا اوس ایٚکٕسٹرا میرِٹل ایفیر یعنی کہِ اَسہِ تہِ بوٗز سُہ دوٚپُکھ یِمن رٮ۪تن یہِ مالدِس منٛز ٲس تِمن رٮ۪تن حظ ٲس تٔمِس تَتہِ خبر کۄس لٔڑکی اَسہِ نہ حظ چھِ پانَس پَتہ کَتہِ ٲسٕس لٔڑکی گرِ پننہِ گرِ چھَس ٲسمٕژ اَسہِ نہ حظ چھَنہٕ پاے پانَس کیٛاہ دٔلیٖل چھِ اَسہِ چھَنہٕ پاے پَتہ کینٛہہ اچھا یِم چھِ یِمے کہاں سُنی باتیں یِتھ کٔنۍ چھُنہٕ تۄہہِ ثبوٗت کانٛہہ اَتھ مُتعلِق بہٕ نہ حظ چھِ یِتھ کٔنۍ کانٛہہ مگر یِتھ کٔنۍ بوٗز ییٚمہِ ساتہٕ یِمن ییٚمہِ ساتہٕ پتہ لٔج لٔڑکی ہسا گٔے ڈیتھ یِم ییٚمہِ ساتہٕ تور وٲتۍ تِمو اوس أمِس تھوٚمُت قبرٕ تہِ گٔنڈِتھ کم از کم تِمن ما پَزِ ہا توٚتام تہِ کَرُن موج یِیٖنَس مول یِیٖنَس بوے یِیٖنَس تہٕ أمِس اوس کَپرٕ ؤلِتھ بیٚیہِ وٕچھتو تُہۍ جِناب تُہۍ کٔرۍتو ویرِفِکیشن تِمن تِم چھِ گرِ بٲژ 4 تِم چھِ وَنان کانٛہہ تہِ زبان تُہۍ وٕچھتو تِمن چھا رَلان 4 کٲنٛسہِ سۭتۍ کانٛہہ کٲنٛسہِ سۭتۍ تہِ چھُ رَلان بیٚیہِ اَمہِ کھۄتہٕ کیٛاہ ثبوٗت گوٚژھُکھ آسُن وۄنۍ قتلَس اوسمُت تِمن یہِ پٕلان سانہِ مُطابِق حظ چھُ اوسمُت یہِ یِمن پٕلان بَنومُت چھُ کیٛاہ پٕلان چھُ یِمو بنومُت تہِ تِکیٛازِ ییٚمہِ دۄہ سٲنۍ ییٚمہِ دۄہ یہِ کوٗر گٔے وٲرِو باڈی وٕچھو باڈی کٔمۍ وٕچھ سۄ ٲس گٔنڈِتھ بِلکُل ٲس سۄ گٔنڈِتھ ییٚمہِ ساتہٕ وٲتۍ تٔمِس اوس کفن وفن نہ کِہیٖنۍ نہٕ اَسہِ ییٚلہِ برٛانٛژے ہِلے پوسٹ مارٹم کرنووُ نا تۄہہِ بُتھ وٕچھ مےٚ پانہٕ تٔمِس ٲس نَستہِ پٮ۪ٹھ نیٖجار تٔمِس ٲس نَستہِ پٮ۪ٹھ مگر کمرَس پٮ۪ٹھ وٕچھ نہٕ مےٚ کینٛہہ نَستہِ پٮ۪ٹھ وٕچھ مےٚ نیٖجار مےٚ وٕچھ تٔمِس نَستہِ پٮ۪ٹھ نیٖجار مگر سۄ ٲس ؤلِتھ مےٚ چھُنہٕ تران ییٖژاہ ہن فِکرِ اگر یِمو 9:30 اَسہِ فون کوٚر أسۍ ییٚلہِ لٔگۍ 10 مِنٹ لٔگۍ اَسہِ ٹوٹل ہاسپِٹل تام واتنَس مےٚ چھُنہٕ تران فِکرِ تیٖتِس ٹایمَس یِمو کَفنُک ایٚرینٛجمینٹ تیٖتسٕے کالس ٲس سۄ گٔنڈِتھ أسۍ وٲتۍ تور اَسہِ وٕچھ اَسہِ دوٚپ أسۍ وٕچھو توتہِ بُتھُے وُتھُے وٕچھو البتہ تِمو ٲس سۄ تھٲومٕژ تَمی ساتہٕ گٔنڈِتھ اَسہِ ہیٚلے پانس اگر سۄ تٔمِس سۄ ٲس کوٗر ییٚتہِ سۄ ٲس کوٗر سٲنۍ تٔمِس کوٚر بہٕ بوزٕ ہر أکۍ سُنٛد بوزٕ تٔمِس کوٚر بہرم صٲبنہِ جِناب تٔمِس زاو تَتہِ بَچہِ وۄنۍ کَتہِ یی زنان مٔہنِو ٲس سۄ بہرم صٲبنِچی دَفن کَتہِ چھِ کَرٕنۍ تَتی اگر تٔمِس لٔڑکَس کانٛہہ شک شوٗبوٗ چھُنہٕ بہٕ دَپَس ہے یہِ چھِ میٛٲنۍ کوٗر بہٕ نِمَن شیٖل پوٗر سُہ دَپہِ مےٚ نہ بیٚیہِ دَپہِ نہ ہے بایا پوسٹ مارٹم رِپوٹ یی نہٕ اگر مےٚ خطا کھسہِ ہے مےٚ مٲرِو سرکار مگر بہٕ یہِ زنان پَنٕنۍ خاندانی پَنٕنۍ تۄہہِ دِمو نہٕ کیٛاہ سُہ کیٛازِ روٗد خاموش تٔمۍ کیٛازِ دِژ اَسہِ یور اَننہٕ جِناب اَمہِ کھۄتہٕ کیٛاہ ثبوٗت گژھِ آسٕنۍ وہ خاموش رہا جب ہم لوگوں نے اس کو ادھر لایا دفنا دیا اس سے بڑا ثبوت کیا ہو سکتا ہے ظالم ہے یزید ہے وہ تُہۍ کیٛاہ وٲتِو بہٕ چھُس ماسوٗ
کیا چھو ات متعلق کیا چھو؟ میں ات متعلق یہ سارے ڈاری سسٹم تمو ان جان بوجھ کے گھر بلائت پریشر کورس ہش آپ گھر آ جاؤ مطلب آلریڈی اوس نا خاندر گومت آز تہ منگان منگان ہمیشہ کی گاڑی ہمیشہ آپ نے کچھ نہیں دیا تھی شکست پلان تمو پلان بنومت تکیاز یم دہ سن کوٗر گئی تتھ گرس مز صبحن کوٚر مےٚ تٔمِس فون مےٚ دوٚپُس کاسا جانا ٹھیٖک پٲٹھۍ چھکھے دوٚپُن اوا بہٕ چھَس ٹھیٖک مےٚ دوٚپُس ژٕ کیٛاہ چھکھ کران دوٚپُن تٔمِس حظ آو یَوٕ تٔمِس گوٚو نہٕ اکھ رٮ۪تھ تہِ بیٛاکھ آپریشن کوٚر تٔمِس اکھ گوٚو رٮ۪تھ تہِ گوٚوُس نہٕ پوٗرٕ کینٛہہ دوٚپُن بہٕ چھَس صُبحٕے پٮ۪ٹھ دیٖدی کِچنس منٛز لٔگِتھ مےٚ دوٚپُس ژٕ پانہٕ بٮ۪مار چھکھ پیشنٹ چھکھ ژےٚ کیٛاہ رووُے دوٚپُن یِمو سوٗز یِتھُے بہٕ کالہٕ آیس 8 بجہِ وٲژٕس بہٕ یتھ گرس منٛز صُبحٲے سوٗز یِمو بیٛاکھ نٔش گرٕ تٔمِس کوٚر یِمو ساروٕے بٲژو فورس ژٕ گژھ مالنہِ ژٕ کر ریسٹ ژٕ کر شکریہ اوسمُت چھُ یہِ پلان چھُ یِمو ٹھیک ہے ٹھیک ہے ٹھیک ہے بہٕ چھُس تٔمِس برٛدر حظ أسۍ ٲسۍ یِکوٹے اہن حظ أسۍ ٲسۍ دۄنوے بارٕنۍ یِکوٹے أسۍ ٲسۍ قٲضۍ برونٛٹھ دۄنوے بارٕنۍ تٔمِس کوٚر گرِکیو فون دوٚپیس ژےٚ چھُے آز واتُن کُنہِ تہِ حالتس منٛز گرٕ تٔمِس آسن برابر 50,000 فون کٔرمٕتۍ تِمو تتھ دۄہس منٛز تِمن ونیاو اسہِ دوٚپُس آز یی نہٕ کینٛہہ یی اکہِ دۄیہِ تِکیازِ اَسہِ چھِ پنٕنۍ وُنہِ یہِ تیٲری کران یی نہٕ تانۍ کینٛہہ تٔمِس ہسا کوٚر تٔمۍ سٕنٛدِ بیٚنہِ فون آسمہِ یۄس تٔمِس لٔکٕر بیٚنہِ چھِ تٔمۍ دوٚپنس نہ ژےٚ چھُے آز پھُری تور واتُن ژےٚ چھُنہٕ کِہینۍ اَنُن سۭتۍ ژٕ مان کِہینۍ سۭتۍ ژٕ وات آز پھُری تور سۄ ترٲو مےٚ 8:30 تتہِ بہٕ گوٚژھس پانہٕ سۭتۍ بیٚیہِ گٔے مےٚ لۄکٕٹ بیٚنہِ سۭتۍ تٔمِس اَسہِ ترٲو سۄ پانہٕ تتہِ ییٚلہِ ہسا تور وٲتۍ تِمو حظ تھوٚو پاور واور سورُے بنٛد کٔرِتھ یِم کیٛاہ والٮ۪ن گاڑِ منٛز بۄن اَسہِ ییٚلہِ مۄکلو سورُے گاڑِ منٛز بۄن وٲلِتھ یۄس مےٚ بیٚنہِ ٲس مےٚ دوٚپُس اَتہِ نہ چھُ پاورٕے کانٛہہ ترٛاوان یَلہٕ دوٚپُن وۄنۍ آسہٕ بہٕ اندر بہٕ ترٛاوٕ اِنوٲٹر یَلہٕ مےٚ دوٚپُس اَژ ژٕ اندر ییٚلہِ سۄ اندر ٲس تِم ٲسۍ دارِ کِنۍ سٲری وٕچھان ییٚلہِ تٔمۍ اِنوٲٹر سُچ دیُت تِم ٲسۍ دارِ کِنۍ سٲری وٕچھان پتہٕ ییٚلہِ أسۍ اندر ژایہِ تِم ونہن نہٕ اَسہِ چایہِ کپ چیٚیِو یا بتہٕ پھوٚل اگر سۄ تہِ رٮ۪تۍ میٲنۍ بیٚنہِ گٔے گرٕ تِم ونہن نہ بتہٕ پھوٚل کھیٚیِو یا چاے چھُو وَنان کہِ مطلب حالات ٲسۍ نہٕ تَتہِ ٹھیٖک کینٛہہ تٔمِس سۭتۍ نہ حظ نہ مطلب چھُ یی ییٚلہِ حظ أسۍ ہسپتال مطلب حالاتن منٛز کُس اوسوٕ تۄہہِ باسان کہِ کُس اوس نہٕ تٔمِس سۭتۍ ٹھیٖک تٔمِس ٲسۍ سٲرٕے فیملی حظ کران سۄ سٲرٕے فیملی ٲس سۄ ٹارچر کران تٔمِس ہش تہِ ٲسا اہن حظ ہش گۄڈٕنیتھ ہش ٲس ساروی کھۄتہٕ زیادٕ مین ٲس ہش تٔمِس نیٖتو أسۍ ٲسۍ نہٕ یژھان آز تور گژھٕنۍ کینٛہہ پیشنٹس أنِکھ ٹماٹر ہچہِ پیشنٹس 6 رٮ۪تھ گٔے بٮ۪مار بیٚیہِ رٔنِس ٹماٹر ہچہِ تتہِ سیُن بہرحال شکریہ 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 ہاں سر بہٕ چھَس تٔمِس لۄکٕٹ سِسٹر ییٚلہِ میٲنۍ دیٖدی تٔمِس اوس سٹون اوس تٔمِس سۄ ٲس اَتی ٲس سۄ اَتہِ ہرناگ ٲس سۄ تٔمِس کٔرٕن صُبحن پَتہٕ واریاہ زیادٕ دگ سۄ کھٔژ ہیوٚر خاندارنِس کَمرَس منٛز سۄ ٲس پَران تَتہِ تٔمۍ ووٚن تٔمِس مےٚ کٔرٕن تِلہٕ پٔتِس دگ مےٚ نِیِو تُہۍ ہاسپِٹل مےٚ کٔرنٲیِو ٹیسٹ تورٕ ووٚتھُس سُہ دوٚپنَس ژٕ کَرناو نٮ۪برٕ کَنۍ آٹوٗ بہٕ ہٮ۪کَے نہٕ یِتھ کینٛہہ بہٕ چھُس پَران یِہوے اوس سۄ مطلب سُہ اوس نہ تٔمِس خاندر تٔمِس پَزِ ہا نہٕ تٔمِس سۭتۍ گژھُن سۄ گٔے مجبوٗر تَتٮ۪ن بٲیِس فون کَرنَس سویٖتی دیٖدی فون کَرنَس ژٕ یہِ مےٚ ڈاکٹرَس نِش سۭتۍ مےٚ چھُ USG کَرناوٕنۍ تَتہِ پَتہٕ ییٚلہِ تٔمِس وۄنۍ اوس تٔمِس 2مہِ دۄہ اوس تٔمِس ہاسپِٹل گژھُن یہِ رِموٗ کَرناونہٕ خٲطرٕ تٔمِس ووٚن تَمہِ دۄہ ہَشہِ کالچَن ووٚنُس ہَشہِ دوٚپنَس ژٕ کَر کٲم کاسا جانا حال چھَنہٕ مجبوٗری کہِ ژٕ کَر یہِ GB کَر ژٕ رِموٗ حال چھُ مجبوٗری ژٕ گژھ سالَس ژٕ گژھ گۄڈنٮ۪تھ سالَس گۄڈنٮ۪تھ کھےٚ ژٕ سال پَتہٕ یہِ ژٕ تورٕ پَتہٕ گژھ ژٕ یہِ GB رِموٗ کَرنہِ بیٚیہِ ییٚلہِ تٔمِس مطلب یہِ کٔنۍ درٛاے تٔمِس ڈاکٹرن دوٚپ ایمرجنسی ہاسپِٹل ٲسۍ تَتہِ ڈاکٹرن ووٚن أمِس چھُ GB سٹون بیٚیہِ چھُ أمِس یہِ فیٹی لِور تٔمِس کوٚر ییٚمۍ زٲم کوٚرُس فون دوٚپنَس ژٕ کَتہِ چھَکھ تٔمۍ ووٚنُس بہٕ چھَس ییٚتہِ ایمرجنسی ہاسپِٹل ایڈمِٹ چھَس بہٕ تٔمۍ دوٚپُس کیازِ دوٚپنَس مےٚ چھِ سٹون بیٚیہِ درٛاو مےٚ یہِ GB یَتھ فیٹی لِور تٔمِس گوٚو نہٕ بروسہٕ کینٛہہ تٔمۍ ووٚن پنٛنِس بٲیِس تٔمۍ سُنٛد بوے آو 4 ہٕنٛدۍ پٮ۪ٹھ سون گرٕ أسۍ ٲسۍ گرِ بایی اوس بہٕ ٲسٕس بیٚیہِ ٲس میٲنۍ ممی سۄ ٲس 4 ہٕنٛدۍ پٮ۪ٹھ تور دوٚپُن کوثر جان کَتہِ چھِ اَسہِ دوٚپُس سُہ حظ چھُ ییٚتہِ ہاسپِٹل دوٚپُن بہٕ تہِ گژھٕ توٗرۍ اَسہِ دوٚپُس رُکِو حظ سُہ آسہِ تِمن مِلے تَتہِ چھُٹی تہٕ تِم یِن یوٗرۍ دوٚپُن تُلِو ٹھیٖک چھُ وۄنۍ سُہ پیاران تٔمِس أنۍ رِپوٹ دوٚپنَس مےٚ ہاو رِپوٹ وۄنۍ ہٲیس اَسہِ رِپوٹ تٔمِس گوٚو نہٕ بروسہٕ کینٛہہ تٔمۍ دوٚپ بہٕ گژھٕ ایمرجنسی پانہٕ بہٕ وٕچھِ تَتہِ رٔٹٕکھ نہٕ دِدی مطلب چھُ یہِ کہِ حالات ٲسۍ نہٕ ٹھیٖک کینٛہہ تٔمِس سۭتۍ ٲسۍ نہٕ کَتھ کران ٹھیٖک پٲٹھۍ تِم کینٛہہ شُکریہ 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 بہرحال ناظرین محترم اب اس نتیجے پہ ہم یہاں پہ پہنچ گئے شیلی پورہ میں ہم اس وقت موجود ہیں یہ اہل علاقہ بھی یہاں پہ ہیں اور اہل خانہ بھی ہیں جو کوثر جان مرحومہ جن کی پر اسرار موت چونکہ ابھی ہم کسی نتیجے پہ نہیں پہنچے ہیں یہ پولیس کا فرض بنتا ہے تحقیقاتی ادارے جتنے بھی ہیں ان کا فرض ہے کہ کم سے کم اگر یہ مجبور باپ یا یہ خواتین ان کی رشتہ دار ہیں یا ان کے بھائی جان ہیں بہت سارے لوگ یہاں پہ مطالبہ کر رہے ہیں کہ اس کی تحقیقات ہونی چاہیے تحقیقات کرنا اداروں کا کام ہوتا ہے تحقیقاتی اداروں کا کام ہوتا ہے خاص کر
जम्मू कश्मीर पुलिस और कंसर्न जो थानेदार साहिब हैं, उनका ये फ़र्ज़ है कि कम से कम इनकी जो गुहार है, इनकी जो पुकार है, उसको अच्छे से सुना जाए, ताकि जो ये मांग कर रहे हैं, जो ये मुतालबा कर रहे हैं कि कौसर जान के साथ ज़्यादती हुई है, घरेलू तशद्दुद हुआ है, उनके जो इन लॉज हैं या ससुराल वाले हैं वो उनके साथ ज़्यादती कर रहे हैं, ये इल्ज़ाम उनका है। लेकिन हम सहाफ़त में ये फ़र्ज़ ज़रूर निभाएंगे, हम कोशिश करेंगे हरनाग भी जाने की, हरनाग के उन लोगों से पूछने की, इन लॉज से पूछने की, उनको हम सवालों के कटघरे में खड़ा करने की कोशिश करते हैं। और आपको बता दें कि ख़ासकर अगर हम बात करें इस वाक़या की, तो 18 जनवरी की सुबह को मरहुमा उस घर में पाई गई और ससुराल वालों का ये क्या मानना है हम उस हवाले से उनसे भी पूछेंगे। लेकिन जो उनके मायके वाले हैं, उनके अहल खाना हैं, उन्होंने इल्ज़ाम लगाया कि ये कत्ल है। क्या ये कत्ल है, ये सबसे बड़ा सवाल है। लेकिन यहाँ पे एक बात ज़रूरी है, जितने भी लोग आज मुझे देख रहे हैं कश्मीर क्राउन पे, चाहे उनका ताल्लुक़ शुमाली कश्मीर के कुपवारा से है, चाहे वो जनूबी कश्मीर के अनंतनाग, कुलगाम, शोपियां, पुलवामा में रहते हैं, बारामूला, श्रीनगर, बडगाम। नाज़रीन मोहतरम, एक बात आप आज कान खोल कर सुन लें, कश्मीर में हालात ठीक नहीं है। हर घर में हर दिन अल्लाह वाहिद शाहिद है कि मुझे हर रोज़ कम से कम 10 लड़कियों के, 10 बेटियों के फ़ोन आते हैं कि ये दरिंदा सिफत मर्द जो हैं वो उनके साथ ज़्यादती करते हैं। ये दरिंदा सिफत मर्द जो हैं किसी भी कोने में कश्मीर के, हम इसको जनरलाइज नहीं करते हैं, फरिश्ता सिफत लोग भी रहते हैं कश्मीर में, लेकिन ऐसे भी लोग हैं, ऐसे भी दरिंदा सिफत शैतान लोग हैं जो हर दिन इन बेटियों को क्या चाहिए, एक नरम दिल इंसान चाहिए, एक नरम दिल इंसान जो उनको समझ सकें। ये बेटियां, माएँ, बहनें एक मर्द को बिना लालच के प्यार करती हैं, ये बिना लालच के प्यार देती हैं। एक माँ अगर अपने बेटे से प्यार करती है, उसमें कोई लालच नहीं होती है, दुनिया के हर रिश्ते में लालच होती है। लेकिन जो ये औरत, जो एक खातून एक मर्द के साथ प्यार करती है, एक औरत अपने शौहर के साथ जो प्यार करती है, एक माँ अपने बेटे के साथ जो प्यार करती है, तो उस प्यार में कोई भी लालच नहीं होती है, बिल्कुल भी कोई लालच नहीं होती। एक माँ को अपना बेटा कुछ नहीं दे सकता है, एक शौहर अपनी बीवी को कुछ नहीं दे सकता है, लेकिन एक औरत हमेशा एक मर्द को प्यार देती है बिना लालच के। लेकिन अगर यही दरिंदा सिफत मर्द इस बेटी पे जुल्म ढाए, अगर यही दरिंदा सिफत मर्द इस बेटी पे तशद्दुद करे, इस बेटी पे घरेलू तशद्दुद के साथ साथ ज्यादती करे, तो आप नाज़रीन मोहतरम फिर खुले आम जाके मुआशरे में ये कहते हैं कि सब कुछ ठीक है, सब कुछ ठीक है। सब कुछ ठीक नहीं है। हमें मुहासबा करने की ज़रूरत है। हर एक नौजवान को, हर एक कश्मीर के इंसान को सबसे पहले अपने घरों में जाके आप मुहासबा करना शुरू कर दीजिए। आप किस तरह से इन बेटियों को, इन औरतों को, इन माओं को, इन बहनों को तशद्दुद का शिकार बनाते हैं, चाहे बातों के ज़रिए, चाहे आप ताने देते हैं, चाहे आप मुख्तलिफ मामलात के ज़रिए। इसका मतलब यही है कि हमें इस चीज़ को आज रोकना होगा। आखिरकार हम कितनी बेटियों का जनाजा उठाएंगे, आखिरकार कितनी बेटियां जुल्म का शिकार हो जाएंगी। मेरा नाम मोहम्मद अब्दुल्ला शेख, बस सौकाफ से ताल्लुक थवन कि अगर वह अमिस कौसर जान से यूत तशद्दुद गो, तम पत पजे तिमन योर यून, तिकाज तिहज जगह छुन अस लाश योर, मगर तिमन पजे योर यून, अस तीत क्या कमी सोचमुत कि लैंड ऑर्डर प्रॉब्लम गस यहाँ ये सह अस कोर तिमन मे दित उतर यथ मज दावत तिमन अकिस चलने मज मेस तुम यीव अवकाफ यन तुम योर अस करो तुम रबत यीव तुम यीव और मत मान कह अमुक मतलब कह नत कह अत मज शेक कुछ न कुछ तिमन दावत चलने अक चलने जरिए दिस मे दावत तिमन एज अवकाफ कि तुम यीव, मगर तिमन तोड़ मजा अगर अवकाफ सदर यह तोड़ या अवकाफ वो यह कहाँ यहाँ कहाँ इंसान यह तोड़, हम उसको वेलकम करेंगे। मे वन तो तुम जनाब गोडनेथी वन तो नाव तो क्या ताल्लुकात यत घर ये हमसाय यमन तो अस वुच जा यमन पान वन झगड़ न कह चीज न बे वुच मे बारन तूत पान वन कह हसद वसद कह तनाज वनाज न कह बड़ आराम सान नेरान बस मज यूं दिवन अत वुच मे कह सह तनाजा वनाजा नत कह नशन से बाकी बे बाकी थोड़ा कुसु मकान तोन सिंगल मकान कुसु
اچھا یم پتہ کنتھ ٹھیک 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 اچھا تہد یمن سہ مز پلو تہ بناو امس انزِ خاندارنہِ پھیرن تہ بنومُت انزِ خاندارنہِ ییٚمہِ ساتہٕ یہِ أمِس بیٚنہِ ٲس ییٚتہِ تٔمِس بنوو کٲم چھُو کران بہٕ چھُس کٲم کران ہا مےٚ بنوو پھیرن انزِ ییٚمہِ سٕنٛزِ خاندارنہِ بنوو مےٚ پھیرن بیٚیہِ بٔچی تمہِ دۄہ تہِ ٲس یہِ أتۍ یۄس یہِ کوثر جان ٲس یہِ ٲس تمہِ دۄہ تہِ أتۍ مےٚ بوٗزوا تۄہہِ کہِ أمِس چھُ خاندارس سۭتۍ کینٛہہ مطلب چوٗنٛکہِ تِم چھِ لگاوان الزام یِم أمِس مالِن چھِ تِم چھِ وَنان کہِ خاندار ہسا اوس أمِس واتان صحیح پٲٹھۍ کِہیٖنۍ تہِ نہٕ اگر ہسا دود دگ آسہِ اگر ہسا أمِس علاج کرنہِ آسہِ مطلب یِم چھِ الزام اَسہِ بوٗز نہٕ زانٛہہ نہ مےٚ بوٗز نہٕ زانٛہہ تہِ یِمن گٔے پانہٕ ؤنۍ بکواس یا یِمن گوٚو کانٛہہ چیٖز مےٚ بوٗز نہٕ زانٛہہ تۄہہِ کیازِ باسیو کہِ یہِ مسلہٕ کیازِ گوٚو کھڑا حظ یہِ کوٚر میٖڈیا والیو اَتھ کیٛاہ بَنہِ یہِ کوٚر سٲلِم میٖڈیاہن سٲلِم یہِ ایجاد تہِ یِمن گٔے أسۍ ہسپتال تہِ یِمو ؤتھۍ تَتہِ تہِ لاینہِ تَتہِ تہِ دِتۍ یِمو چوب یِمن أمۍ سٕنٛدِس درٛیِس أمۍ سٕنٛدِس خانٛدارس أمۍ سٕنٛزِ درٛے سٕنٛزِ خانٛدارنہِ یِمو دِتۍ سارنٕے چوب تِم ٲسۍ تَتہِ سُہ لڑکی ٲس کران یہِ ہا یہِ پروٹیسٹ زیادٕ پہم باقٕے کیٛاہ باقٕے چھُنہٕ کانٛہہ مطلب یِمن مےٚ وٕچھ نہٕ یِمن زانٛہہ یِمن ؤرین منٛز کانٛہہ پرابلِم یا کینٛہہ یِمن 2 ؤرین منٛز لڑٲے چھِ گژھان گرن منٛز چھِ گژھان تہِ کینٛہہ تہِ مگر مےٚ باسیو نہٕ زانٛہہ باقٕے وسلام باقٕے چھُ تۄہہِ باسیو نہٕ زٕہٕنۍ مطلب یِمن بٲژن نہ نہ ہش ہشِنۍ طرفہٕ یا مےٚ باسیو نہٕ کٲنٛسہِ ہِنٛدی طرفہٕ یِم ٲسۍ بڑٕ بٲژ فیملی بٲژ ٲسۍ چوٗنٛکہِ وٕچھو جناب کتھ چھِ کرٕنۍ خۄداے سٕنٛدِ خٲطرٕ چوٗنٛکہِ وٕچھو اتہِ بہٕ چھُس تی ونان اگرے تُہۍ ہمساے تہِ چھِو یِمن ییٚتٮ۪تھ چھِ کتھ کرٕنۍ اسہِ خۄداے سٕنٛدِ خٲطرٕ چاہے ظُلم گژھِ نہٕ گژھُن نہ گژھِ چوٗنٛکہِ اگرے آصف وٕنکیٚنس بنٛد چھُ سُہ گژھِ نہٕ بے گُناہ تہِ پھسُن کِہیٖنۍ تہِ نہٕ یا اگرے ہُمِس آسہِ یِمو زیادتی کٔرمٕژ تُہُنٛد تہِ پزِ چوٗنٛکہِ تُہۍ چھِو ہمساے ییٚتٮ۪تھ ہمساے چھِ آسان أکِس ہمسایس پٮ۪ٹھ مگر اَسہِ وٕچھ نہٕ زانٛہہ یِمن پانہٕ ؤنۍ نۄشن سۭتۍ نہٕ کٲنٛسہِ سۭتۍ نہٕ بہٕ اوسُس مٔنٛزۍ اژان یِہُنٛد یِمن بارنہِ نِش اوسُس بہٕ مطلب مٔنٛزۍ مٔنٛزۍ اژان مگر مےٚ وٕچھ نہٕ زانٛہہ ٹوٹل وٕچھ نہٕ نہ زٕہٕنۍ اَپُز کیازِ وَنہٕ سۭتۍ ٲسوا کتھ کران یُس یہِ کوثر خاص چھِنہٕ مےٚ مطلب کُنہِ ساتہٕ ییٚمہِ ساتہٕ پھیرن بنوومَس تَمہِ ساتہٕ چھِ مےٚ کٔرمٕژ بیٚیہِ چھِ یۄس أمِس بیٛاکھ درٕے چھُ تَمہِ زنانہِ سۭتۍ اوسُس بہٕ کران رِلے ہُہ اوس نہٕ کران تِتھ کٲٹھۍ نہ نہ سۄ ٲس منٛدچھان کیازِ وَنو دَپو نہ یہِ ٲس بڑٕ شریٖف لڑکی ٲس بٔلکہِ سُہ کیازِ وَنو خۄدا دِیِن نجات غلط چھُ کانٛہہ غلط ٲسۍ نہٕ یِم کینٛہہ بہٕ وَنہٕ بس یِتُے چھُ باقٕے چھُنہٕ پرواے کینٛہہ اَتہِ پٮ۪ٹھ چھُو تۄہہِ پانَس کیوں ما ووٚنہو زانٛہہ کہِ یِمن ٲس لڑٲے وڑٲے نہ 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 ٹوٹل نہ نہ کٲنٛسہِ نہٕ حظ أمِس گٔے ییٚمہِ سٕنٛز خانٛدارِنۍ گٔے خلاص أسۍ آے یوٚتَس مُبارکس مُبارکس أسۍ ٲسۍ یِمن یِم ٲسۍ سوزان یا پیاوٕ أمِس یِمو سوٗز اَسہِ ژوٚٹ سوٗزُکھ سیُن سوٗزُکھ أسۍ کیٛاہ وَنو اَسہِ نہٕ زانٛہہ بوٗزمٕژٕے لڑٲے یِمن أسۍ اگرے گرِ مےٚ چھِ اَنہٕرۍ بوٗزوا تۄہہِ اَمہِ دۄہ یہِ أمِس گوٚو ہارٹ اَٹیک تۄہہِ کیٛاہ بوٗزوٕ گۄڈٕ نہ حظ مےٚ بوٗز پتہٕ یہِ اوس ہسپتال یِمو واتنومُت بِلکُل پتہٕ گٔے أسۍ تَمہِ پتہٕ ہسپتال مےٚ آیہِ ہمساے باغ دوٚپُن یِمن چھِ نوٚش گُزریمٕژ أمِس چھُ ہارٹ اَٹیک گوٚمُت پتہٕ گٔے أسۍ تہِ ہسپتال بس باقٕے نہٕ کینٛہہ یِمو دوٚپ بارنیو دوٚپُکھ ہے اَسہِ ہسا چھِ حملہٕ کران یِم ٲسۍ اَسہِ ماننٕے پتہٕ گٔے أسۍ تہِ واریاہ نفر 50-60 گٔے أسۍ تہِ ہسپتال باقٕے چھُنہٕ کینٛہہ باقٕے پرواے چھُنہٕ کینٛہہ یہِ چھُ یِتُے یہِ چھُنہٕ مسلہٕ آسان یِمو کوٚر یہِ میٖڈیا ذٔریعہٕ ہاے لایٹ زیادٕ پہم میٖڈیا ذٔریعہٕ کوٚر یہِ ہاے لایٹ یِمو کھول یہِ باقٕے یِمن گٮ۪وَن بٲتن کھولُکھ کوٚرُکھ واریاہ غلط اگرے یِمن مطلب تہِ آسہِ ہا مطلب اوقافٕے سوزہن یا یِمنٕے وَنہِ ہا مطلب تہِ اوس بہتر تتھ اوس بیٹر اوقاف وٲلۍ ووٚن کہِ اَسہِ ہسا چھُ سوٗزمُت یِمن شیٚش تہِ تۄہہِ وٲژا نہ حظ اَسہِ وٕچھ نہٕ کینٛہہ اَسہِ بوٗز نہٕ کینٛہہ نہ یہِ بوٗز نہٕ اَسہِ کُنہِ وِزِ صرف کھول یِمو یِتُے بس اَسہِ وٕچھ مےٚ وٕچھ ٲدۍ ویٖڈیو اکھ حظ سوپرٕ پٮ۪ٹھ سُہ اوس شٲعری کران تٔمۍ ووٚن مطلب شٲعر اوس سُہ وَنان ہے یہِ پزِ نہٕ کورِ مالٮ۪ن یوٚتنس گژھُن تتہِ اوس دپان یِم چھِ قٲتِل بہرم صٲبنہِ پزِ ما یوٗت کرُن اَسہِ تہِ چھِ مےٚ تہِ چھِ بٔچی مےٚ تہِ چھِ بچہِ 2 مطلب اَسہِ تہِ چھُ کرُن اور مےٚ آو رِشتہٕ دار اکھ تٔمۍ دوٚپ تۄہہِ لَرِ گژھِ نہٕ بِہُنٕے أسۍ کیٛاہ وَنو تِمن باقٕے کیٛاہ چھُ باقٕے چھُنہٕ کانٛہہ مطلب ٹٮ۪نشن وٮ۪نشن اوس نہٕ مےٚ چھُنہٕ باسیو نہٕ زانٛہہ یِمن اوس کانٛہہ اختِلاف آسان بارنٮ۪ن یا کُنہِ قٕسمہٕ یِم ٲسۍ صُبحس نیران اَصٕل پٲٹھۍ بہٕ اوسُس منٛزٕ أمۍ سٕنٛزِ گاڑِ کھسان صُبحس دُکانس نیران أمۍ سٕنٛزِ گاڑِ مےٚ وٕچھ نہٕ یہِ زانٛہہ یہِ لڑٲے یا ژوٚن کٲنٛسہِ أمِس چھِ پنٕنۍ فیملی ییٚکیٛاہ یار دوس چھِ أمِس تِم تہِ چھِ وٕچھان شُکریہ بہرحال ناظرِن محترم أسۍ ہٮ۪مو تۄہہِ اِجازت اَمہِ برونٛٹھ کہِ بہٕ کرٕ اختتام یہِ پروگرام أزیُک یہِ رِپورٹ یہِ چھُ ضروٗری تۄہہِ وَنُن کہِ أسۍ گٔے شلی پورہ تہِ أسۍ آے یور ہرناگ تو ناظرین اس وقت ہم موجود ہیں تکیا بہرام شاہ ہرناگ اننت ناگ کے ساتھ اس علاقے کا تعلق ہے بات ہو رہی ہے کوثر جان کے پر اسرار موت کے حوالے سے یہی وہ گھر ہے جہاں پر کوثر جان کی شادی ہوئی تھی سال 2020 میں لیکن
आपको बता दें कि 18 जनवरी की सुबह इसी घर के अंदर उनकी मौत वाक़ा हो गई और हमने कोशिश की कि हम घर वालों से भी बात करें, हम अहल खाना से भी बात करें यहाँ पे, लेकिन इनका यही कहना है कि गुज़िश्ता कई रोज़ से सोशल मीडिया के ज़रिए एक नफ़रत फैलाई जा रही है, एक ऐसी नफ़रत कि जब यहाँ पे मातम का समा है, यहाँ पे उदासी का समा है, हर चेहरा उदास है, हर आंख नम है। हत्ता कि हमने यहाँ पे बात की मदर इन लॉ जो काउंसलर जान की हैं, उनसे मैंने अज़ खुद बात की। उनसे जब मैंने जानने की कोशिश की कि आखिरकार ये वाक़या कैसे पेश आ गया, उनका कहना था कि उस वक्त इस घर में उनके बेटे यानी आसिफ, नजार और वो खुद मौजूद थी। इनका यही कहना है कि यहाँ पे काउंसलर जान का हार्ट अटैक हुआ, हत्ता कि इनके मुताबिक डॉक्टर ने भी कहा कि उनका हार्ट अटैक हो चुका है जब उन्होंने अस्पताल उनको पहुँचाने की कोशिश की, और जब वो हॉस्पिटल पहुँच गए तो उनको मुर्दा करार दिया गया। अब चूँकि इल्ज़ामात ये हैं कि इस घर में काउंसलर जान पे तशद्दुद किया जा रहा था, इस घर में काउंसलर जान के साथ ज़्यादती की जा रही थी, ये भी कहा जा रहा है कि इन लॉज की जानिब से ये ज़्यादती की जा रही थी। बहरहाल ये इल्ज़ाम है, लेकिन इस घर के अफरादी खाना से जब हमने बात करने की कोशिश की तो इन्होंने इन इल्ज़ामात को मुस्तरद किया। हालांकि मैंने काफ़ी कोशिश की कि मैं इस घर के अफरादी खाना से बात करूं, लेकिन आसिफ नजार जो हैं वो इस वक्त पुलिस की हिरासत में है। पुलिस ने उनको गिरफ्तार किया है, यहाँ की जो लोकल पुलिस है उसको गिरफ्तार किया गया है इस बिना पे कि जो इल्ज़ाम है मायके वालों का, काउंसलर जान के मायके वालों का। मैं थोड़ा सा आपको समझाने की कोशिश करता हूँ कि मैंने पहले भी कहा कि अगर हम किसी भी वाक़े के मुतल्लिक या अगर हम किसी भी इंसिडेंट के मुतल्लिक एक राय कायम करते हैं, कश्मीर में एक नैरेटिव बन रहा है जो हमारे समाज के सोशल फैब्रिक और सोशल थ्रेड के लिए बहुत ज़्यादा खतरा है। कोई भी खबर आने से पहले हम जहन में एक राय कायम कर देते हैं। मैं ये नहीं कहता कि काउंसलर जान के साथ इस घर में ज़्यादती नहीं हो रही थी, ना मैं ये इस बात की वकालत करता हूँ कि ज़्यादती हो रही थी, मैं किसी भी बात की वकालत नहीं करता हूँ। महज आज मैं रिपोर्ट कर रहा हूँ कि जो शिलीपोरा के इलाके अहले खाना का ताल्लुक है, मायके वालों का ताल्लुक है काउंसलर जान के, उनका इल्ज़ाम है सीधे इसी घर पे, इसी घर की दहलीज पे इल्ज़ाम लग रहा है कि उनके साथ ज़्यादती की गई। मैं ये भी अंडर एस्टिमेट नहीं करता हूँ और इस बात से भी मैं इनकार नहीं करता हूँ कि कश्मीर में बेटियों के साथ ज़्यादती नहीं हो रही है। मैंने बार बार आपको ये दोहराया है, लेकिन उसका मतलब ये नहीं है कि अगर किसी भी बेटी की घर में मौत वाक़ा होती है, अल्लाह बचाए, बहरहाल मौत का प्याला हर एक ज़िंदगी को, हर एक रूह को पीना ही है। लेकिन अगर ऐसे नैरेटिव्स क्रिएट होते रहे, अगर नेचुरल डेथ भी किसी घर में किसी बेटी या बहू की होती है तो यकीनन इससे ये नैरेटिव्स क्रिएट होते हैं कि हम पहले ही प्रीजुडिस होके घर वालों पे इल्ज़ाम जब लगाना शुरू कर देते हैं तो इस समाज का ताना बाना ख़त्म हो सकता है, इस समाज का सोशल फैब्रिक ख़त्म हो सकता है। अब यहाँ पे ज़रूरत इस बात की है कि कंसर्न जो तहकीकाती इदारे हैं वो इसमें जो इंसाफ का मुतालबा करने वाले हैं, चाहे यहाँ से ये लोग कहते हैं कि इनके बेटे के साथ नाइंसाफ़ी हो रही है, वो पुलिस तहवील में है, पुलिस हिरासत में है, इनका कहना है कि ये इस वाक़े के साथ इनका कोई भी ताल्लुक नहीं है जो कत्ल का इल्ज़ाम इन पे लगाया जा रहा है। दूसरी जानिब से शिलीपोरा अगर वो मुतालबा कर रहे हैं कि उनकी बेटी का कत्ल किया गया तो यकीनन जो तहकीकाती इदारे हैं अब उनका काम बनता है। बहरहाल मीडिया ट्रायल बिल्कुल भी हम नहीं चाहते हैं, मीडिया के ज़रिए हम ये नहीं चाहते हैं कि हम इस घर की इज्जत उछालें या उस घर का सपोर्ट करें, बिल्कुल भी हम वैसा नहीं चाहते हैं। बहरहाल हमारे साथ एक लोकल मौजूद हैं ये यहाँ पे इनसे मैंने इसलिए बात की तो मसला यहाँ पे दूसरा भी है, एक नौज़ायद बच्ची का, 6 माह की बच्ची जो इसी घर के अंदर मैंने देखा तरस रही है, तड़प रही है, क्योंकि इस वक्त उनकी माँ का भी इंतकाल हो गया है और उनके जो वालिद हैं वो पुलिस की हिरासत में हैं। अब एक बच्ची सवाल पूछ रही है आज कि उनको इंसाफ कौन देगा। बहरहाल उनके भी इंसाफ की जो मांग है या डिमांड है वो भी